نو بابا، ژٕ کیٛاہ اَتھ دارِ کِنۍ وٕچھان؟ یہِ ہا اوسُس زوٗنہِ وٕچھان۔ تو بَنی کیٛاہ بٕڈا؟ گوٚوُے کیٛاہ ژےٚ؟ ژےٚ کیٛازِ منٛدچھوتھ حظ بہٕ؟ ژٕ ژَٹناوکھ مےٚ پَلو زہرِ۔ کیٛاہ حظ یہِ، مےٚ کیٛاہ کوٚر یوٗت؟ او، ژٕ کیٛازِ چھُکھ ییٚمِس یِہِنٛزِ زوٗنہِ وٕچھان؟ تو أمِس نا چھُس وٕچھان۔ ہاے، ہاے، ہاے۔ کیٛاہ بَنہِ وۄنۍ أزکٮ۪ن جوانَن؟ بہٕ ہا چھُس ژٔنٛدرَس پرٛاران۔ او، وُنے شےٚ دۄہ چھِ عیٖدِ۔ ژےٚ کَتھ لوگُتھ أزکہِ پٮ۪ٹھَے ژٔنٛدرَس وٕچھُن؟ ژٕ دِیَکھ نا اَتھ نیرنہٕ تہِ؟ او، کیٛازِ دِمَس نہٕ نیرنہٕ؟ پٔتِم شےٚ رٮ۪تھ وٲتۍ اَلہٕ تہٕ ہاکھ کھٮ۪وان۔ أتھۍ اوٚنُس تٔمۍ چانہِ ماجہِ پَسرٕ۔ یہِ چھَنہٕ اَکہِ دۄہ تہِ بدل کینٛہہ سیُن رَنان، صرف ہاکھ تہٕ اَلہٕ۔ یِمَن کۄٹھٮ۪ن روٗد نہٕ کینٛہہ زُوٕے وۄنۍ۔ وۄنۍ کھٮ۪مَے بہٕ یَڈ بٔرِتھ یَتھ عیٖذ پٮ۪ٹھ، بوٗزتھا؟ آ۔ ناڈٕ پھلیُک بُتھُے اوس نہٕ وٕچھمُت۔ وۄنۍ کَمٕے دۄہ چھی، وۄنۍ وٕچھَکھ بُتھ ژٕ پانَے۔ آ، ژٕ تھاو نظر، پانٛژَن شٮ۪ن رٮ۪تَن کھٮ۪مہٕ بہٕ ماز۔ نو بابا۔ کیٛاہ ہو؟ اَکھ چیٖز گوٚم نا مٔشتھٕے۔ کیٛاہ حظ یہِ؟ ڈاکٹر صٲب اوس وۄنۍ فون کران نا، دوٚپُن أمِس بَبَس ہٲوزِ نہٕ ناٹہٕ پھوٚل کینٛہہ، أمِس گژھی پرٛابلِم ناٹہٕ پھلہِ سۭتۍ۔ ہے، کٕم غم چھی؟ ژےٚ چھے وۄنۍ یی وَنُن؟ یہِ چھِ اَسہِ مٲلۍ پٔتھرَن پانہٕ ؤنۍ کَتھ۔ ژھۄپہٕ کٔرۍزِ۔ یُتھُے عیٖد واتی نزدیٖک، ماجہِ تھٲیزِ ؤنِتھ، دٔپۍزٮ۪س ڈاکٹر اوس فون کران، مٲلِس دیُن صرف ماز فرٛاے کٔرِتھ۔ تو تٔمے دوٚپ ڈاکٹر صٲبن، أمِس دیٖزِ اَلہٕ، ہاکھ، یِمے یِمے چیٖز۔ ژٕ ؤنۍ زِ أمِس، دٔپۍزٮ۪س أمِس گژھی نہٕ سبزی اِزبات گژھٕنۍ کینٛہہ۔ ژٕ کَرَتھ نہ بہٕ پَتہٕ خۄش، ژےٚ دِمَے بہٕ عیٖذ خرٕچ دوٚر۔ او، ژےٚ زَن گوٚوُے کینٛہہ، مےٚ موج مارِ۔ ہے، کر ژٕ بہٕ۔ بہٕ ہاو شرٛپراوَکھ یَتھ یٔڈ منٛز کَنہِ۔ مازٕچ چھَنہٕ کَتھٕے۔ ہا، بہٕ وُنہِ جوان چھُس، بہٕ طاقتور چھُس۔ تیٚلہِ دِکھا اَتہِ کینٛہہ خرچہ؟ دِمَے نا، بہٕ دِمَے ژےٚ رۄپیہِ 100 کھنٛڈ دِمَے پَتہٕ۔ تو کیٛاہ دِیَکھ 100؟ کم سے کم کھٮ۪کھ ژٕ یَتھ عیٖذ 12,000 ماز، مےٚ دِکھا 100 رۄپیہِ، بہٕ کیٛاہ پاگل چھُسا؟ تُل، بہٕ ہا دِمَے زٕ پانٛژھ ہَتھ ہا دِمَے۔ ژےٚ چھے پرواے ہن۔ سۄے سیُن دیٖزِ۔ ژےٚ چھے پرواے ہن۔ ہۄپٲرۍ اوسُس سونٛچان قۄربان تہِ ما چھُ۔ وۄنۍ اوسُس بہٕ یپٲرۍ یِمن اپٲری ہمساین أمِس ہکھرِ وٕچھان۔ مےٚ دوٚپ، یہِ ہکھٕر تہِ انہون تُلِتھ۔ بابا، یہِ ہکھٕر انہِ ہن ژٕ ژوٗرِ۔ یہِ یِیا قۄربان؟ ہو، کیٛازِ یی نہٕ؟ عٲش کٔرِتھ یی۔ بِذٲتی اوسُس بہٕ أمِسٕے زاگان۔ اب یہِ چھِنہ ژوٗرِ ہٕنٛز۔ ہو، کر ژھۄپ۔ بہٕ ہا دِمے أمِس نظرا وظرا اورٕ یورٕ، کالچن ژھٕنن بہٕ یہِ أنِتھ۔ نہ، وۄنۍ کٔرۍ زِ اکھ چیٖز، اگر ہکھٕر أنِتھ تہِ نہ ژوٗرِ، سۄ گاسہٕ گیٚڈ اکھ زٕ چھے نہ، تِم تہِ أنۍ زِ۔ اَدٕ کینٛہہ چھُنہٕ، سورُے۔ ییٚتہِ کیٛاہ ترٛاوہوکھ؟ سورُے اَنہٕ بہٕ۔ او بابا۔ کیٛاہ ہو؟ وۄنۍ تہِ کوٚر اَسہِ قۄربان۔ ژٕ دِ مےٚ حِساب نہ، کَس گرس کیٛاہ چھُ دیُن، ناٹہِ پھوٚل کیٛاہ چھُکھ دیُن، بہٕ اَنہٕ یہِ بٲگرٲوِتھ، بہٕ مۄکلاوٕ یہِ ٹٮ۪نشَنٕے۔ او، ژےٚ کیٛاہ حِساب چھُے ضروٗرت؟ ژےٚ پانَے توٚرُے وۄنۍ فِکرِ، ویوٚٹھ ویوٚٹھ تھٲیزِ پانَس اَتہِ۔ رونٛکھ ژور کیٛاہ آسہِ باقٕے ویوٚٹھ ویوٚٹھ، مَژھ وَژھ، یہِ رَٹو أسۍ پانَس۔ رونٛکھ ژورو رَٹو أسۍ پانَس۔ او، ہمساے چھِ، رِشتہٕ دار چھِ، دوس چھِ، تِمَن کیٛاہ دِمو؟ تو یہِ چھُ آسان دِکھاوا، یہِ چھُ آسان لُکَن ہاوُن، ہمساے زالٕنۍ، اَسہِ کوٚر قۄربان۔ بیٚیہِ مےٚ یہِ ژوٗرِ ٲس أنۍمٕژ۔ ژےٚ کیٛاہ، ژےٚ نیٹَس تہِ کھولُتھ فوٹوٗ، اَسہِ ہسا کوٚر قۄربان۔ بیٚیہِ باقٕے یِم ہمساے ومساے زٲلۍ، اَتہِ چھِ زنٛگہٕ ژور گٔے ژورَن رِشتہٕ دارَن، نٔٹۍ ژور چھِ، ہٮ۪نٛگہٕ زٕ چھِ، کلہٕ ہیٚر چھُ، ڈوٚمۍ پھوٚل چھُ، أنٛدرم۔ أنٛدرم چھُ، آ۔ کلہٕ ہیٚر کرٕ بہٕ 17 ٹُکرٕ، گٔے 17 رِشتہٕ دار۔ نو بابا۔ وَن سا۔ ٲر وٕنۍ کھٮ۪مہٕ نا سۄ ماز۔ اچھا۔ تٔمِس کیُتھ دیُت مےٚ رُت پہم ناٹہِ پھوٚلا، سۄ گٔژھٕم خۄش گژھٕنۍ۔ گۄڈٕ چھُنہٕ مےٚ تران فِکرِ، تۄہہِ ماجہِ پٔتھرن کیٛازِ چھُو پننی ہوت رِشتہٕ دار یِوان أتھۍ؟ تہٕ أمِس ماسہِ ہٕنٛز چھَنہ زیادٕ پہم دگ آسان۔ نہ، مےٚ چھُنہ رِشتہٕ تَتہِ۔ تیٚلہِ کٔرۍ زِ کٲم، اَپارِ کَنۍ تھٲیِو مےٚ نٔٹۍ زٕ۔ اَوا۔ اَکھ نیٖزِ ہُہُنٛد، بیٛاکھ نیٖزِ ہُہُنٛد۔ گوٚبریا۔ بابا، کیٛاہ دٔلیٖل بابا؟ وۄنۍ ژےٚ کیٛاہ گوٚمُت اَتھ یہِ یٔڈ؟ بابا، یہِ کیٛاہ چھُ یَتھ یٔڈ گوٚمُت بابا؟ تو مےٚ آو نیری ٹاس۔ تو ژےٚ چھُے سیٚکہِ ترٛوڈ بنیومُت یَتھ۔ تو مےٚ کھیٚیہِ ماز کِلوٗ پانٛژھ ٲٹھ۔ مےٚ باسان ژےٚ چھِ تِم ژوروے رۄپھ کھیٚمٕتۍ۔ ژوٚوے۔ تو گوٚوُے کیٛاہ ژےٚ؟ تو یٔڈو کٔرٕن دگ۔ نو کری نا، مےٚ باسان یَتھ منٛز چھُ کَٹھ بِہِتھ ہٮ۪نٛگ ہٮ۪تھ۔ ژوٚوے۔ وۄنۍ تہِ وٕچھوٕ تۄہہِ، میٲنۍ ببن کھیوٚو مےٚ سورُے ماز ہن۔ یہِ چھُ کھٮ۪نہٕ وول نا، وۄنۍ کٔرۍزیو مہربٲنی، عیٖذ پٮ۪ٹھ سوٗزیو ناٹہِ پھوٚلا اَسہِ تہِ، بیٚیہِ کٔرۍزیو یہِ سٲنۍ چینل سبسکرایب۔ بیٚیہِ چھُو سانہِ طرفہٕ عیٖذ مُبارک۔ السلام علیکم۔